ارے سواگت، ویلکم، ہارننگ چھُسے ییٚتھۍ چینلن منٛز۔ نیرے ماسٹر چھُ پرناوان آسان، پتہٕ چھُ تٔمِس انان بیٛاکھ بوٹ، دپان چھُس، "ییٚتہِ کیٛاہ سپیلنگ؟" ؤلِو بوزو سُہ کیٛاہ چھُ ونان۔ سلام، ژٕ کیٛاہ کران؟ پرناوان۔ تُل، ژٕ وَن مےٚ یَتھ کیٛاہ لیکھِتھ؟ کیٛازِ؟ ژٕ وٕچھ یَتھ کیٛاہ لیکھِتھ، ژٕ وَن مےٚ یَتھ کیٛاہ لیکھِتھ؟ یہ پھنس گیا سی ایم، اسے پارٹی کی میٹنگ سمجھ کے پھنس گیا۔ KUECHA۔ کچھوا۔ کیٛاہ چھُ لیکھِتھ؟ کچھوا۔ کچھوا۔ ہے، یہِ کُسُے چھُ یہِ؟ بِلے، ہے، یہِ کُسُے چھُ یہِ؟ مطلب، اَمیُک کچھوا کیٛاہ گوٚو پَتہٕ؟ کچھوا کیٛازِ اَتھ؟ کیٛاہ وَنان؟ اَتھ چھُ اَمی موٗجوٗب تھوٚمُت کچھوا ناو، یِم کچھوا چھِنہٕ آسان پٮ۪ٹھ ژَم دٔر، تَمی موٗجوٗب مضبوٗط۔ जनता को आप मूर्ख समझना बंद कर दीजिए। इस प्रकार की बचकाना बातें किसी के गले नहीं उतरती, लोग मजाक उड़ाते हैं। یہِ چھُ دوٚر۔ واہ بیٹا، ژےٚ یی گژھان پرناوُن۔ کیچوا چھِو تُہۍ پران کچھوا۔ یہِ چھُ پران کیچواہَس کچھوا۔ آ، کیچوا، کیچوا، کیچوا۔ بیٹے، او بیٹے، موج کر دی، آ، موج کر دی، واہ بیٹے، واہ۔